السلام علیکم، اُمید چھم تُہۍ سٲری ٲسِو ٹھیٖک، رۄب تھٲینو صحت سلامت۔ آز بناو بہٕ بِریانی، تَمِچ ریسپی کرٕ بہٕ شِیر۔ اَمہِ خٲطرٕ اوٚن مےٚ یہِ باسمت 1 کِلوٗ، یہِ اوس مےٚ تھوٚمُت 10-20 مِنٹ برونٛٹھ چھٔلِتھ یَتھ کترِ بانَس منٛز۔ بیٚیہِ اوٚن مےٚ یہِ 1 کِلوٗ چِکن، یہِ تھوٚو مےٚ چھٔلِتھ، یَتھ اوس مےٚ تھوٚمُت ہُنٛدرِس آبَس منٛز نوٗن ترٛٲیِتھ، یہِ کوٚر مےٚ تَمہِ سۭتۍ واش، یَتھ درٛاو سورُے بٕلَڈ نٮ۪بر۔ بیٚیہِ اوٚن مےٚ یہِ ٹماٹر ترٛےٚ، یِم تھٲے مےٚ کترٲیِتھ۔ بیٚیہِ أنۍ مےٚ اَمہِ خٲطرٕ یِم لیٚمبۍ، مرژٕوانٛگن، أدرکھ، ٹماٹر، یَتھ ہاوٕ بہٕ لاسٹَس یَتھ کیٛاہ چھُ کَرُن۔ بیٚیہِ تھٲے مےٚ یِم ترٛےٚ گَنٛڈٕ کترٲیِتھ۔ بیٚیہِ تھٲے مےٚ یہِ دانہِ وَل ییٚتٮ۪ن سنٛبھٲلِتھ، شیٖرٲیِتھ، چھٔلِتھ۔ تَمہِ پَتہٕ کٔر مےٚ کٲم، أنۍ مےٚ یِم ثوبوٗتۍ مصالہٕ، تیز پَتہٕ زٕ، رۄنٛگ ژور، بَجہِ ٲلہٕ زٕ، بیٚیہِ أنِم دالچیٖن ٹُکرٕ زٕ۔ یَپٲرۍ أنۍ مےٚ یہِ اِنگیٖٹھ، یَتھ پٮ۪ٹھ تھوٚو مےٚ آب۔ یاد گژھِ تھاوُن، آبَس خٲطرٕ گژھِ بوٚڑ بانہٕ لاگُن، کھُلہٕ ڈُلہٕ گژھِ تیار، یہِ گژھِ نہٕ لۄکُٹ بانہٕ آسُن کینٛہہ۔ یَتھ اِنگیٖٹھ پٮ۪ٹھ تھوٚو مےٚ یہِ آب لٲگِتھ، یَتھ چھِ گرٛٮ۪کھ یِوان، ماشاء اللہ۔ یَتھ منٛز ترٛاوو یِم ثوبوٗتۍ مصالہٕ، یِم کَرو یَتھ منٛز ایڈ۔ بسم اللہ الرحمن الرحیم۔ اَمہِ پَتہٕ ترٛاوو نُن چمچہٕ اَکھ، 1 کِلوٗ باسمت، 1 کِلوٗ چِکن۔ بہٕ ترٛاوٕ یَتھ منٛز کہِ بَڑِ چمچہٕ سۭتۍ نُن چمچہٕ اَکھ۔ بسم اللہ الرحمن الرحیم۔ بیٚیہِ کَرو اَتھ ایڈ کُکِنٛگ آیِل 1 چمچہٕ۔ آبَس آیہِ گرٛٮ۪کھ، ماشاء اللہ۔ اَتھ منٛز یِم مےٚ ثوبوٗتۍ مصالہٕ ترٛٲے، اَمیُک واریاہ اَصٕل مُشُک چھُ اَتھ منٛز یِوان۔ ییٚتٮ۪ن کَرو أسۍ یَتھ یہِ باسمت ایڈ۔ بسم اللہ الرحمن الرحیم۔ یہِ گژھِ یاد تھاوُن ہمیشہ، بٔڑِس بانَس منٛز گژھِ یہِ توٚمُل ترٛاوُن، چاہے باسمت آسہِ، چاہے بدل کانٛہہ توٚمُل آسہِ۔ بٔڑِس بانَس منٛز چھِ روزان کھُلہٕ ڈُلہٕ، یہِ چھِ اَصٕل باسمت بَنان۔ مگر اَتھ گژھِ آسُن ہاے فٕلیم، اگر گیس پٮ۪ٹھ تۄہہِ آسِوٕ بَناوُن، تِکیٛازِ یہِ چھُنہٕ اَتھ خراب ہٮ۪کان گٔژھِتھ، اگر اَتھ کَم گیس تھاوو۔ یَپٲرۍ کِنۍ لٲج مےٚ یہِ بیٛاکھ کِتٕل یَتھ اِنگیٖٹھ پٮ۪ٹھ۔ یَتھ منٛز ترٛوو مےٚ تِلہٕ دوٚد کَپ، تیٖل آو، اَتھ ووٚتھ یہِ دُہ ہیوٗ۔ اَتھ منٛز کَرو یہِ گَنٛڈٕ وۄنۍ ایڈ۔ بسم اللہ الرحمن الرحیم۔ بسم اللہ۔ گَنٛڈٕ یوٚتام یہِ گولڈن کَلر گژھِ، تَمہِ پَتہٕ ہاوٕ بہٕ یَتھ کیٛاہ چھُ دوٚیِم سٹیپ کَرُن۔ یَپٲرۍ کِنۍ چھِ یَتھ باسمَتَس گرٛٮ۪کھ۔ یہِ گژھِ یاد تھاوُن، 80% گژھِ گژھُن باسمت تیار، برابر گژھِ نہٕ یہِ 100% تیار گژھُن کینٛہہ، تِکیٛازِ یہِ چھُ بیٚیہِ 20% گژھان چِکنَس سۭتۍ تیار، کۄکرَس سۭتۍ تیار، تہٕ پَتہٕ چھِ گژھان 100% اَصٕل پٲٹھۍ تیار۔ ماشاء اللہ، گَنٛڈٕ گٔے فرٛاے، یِمَن گوٚو گولڈن کَلر۔ ییٚتٮ۪تھ کَرو یَتھ ایڈ وۄنۍ یہِ أدرَکھ تہٕ رُہَن پیسٹ اوس بَنومُت۔ بسم اللہ الرحمن الرحیم۔ أدرَکھ تہٕ رُہَن پیسٹ بَنٲیِتھ گژھِ اَتھ کَم سے کَم 3 مِنٹَن بیٚیہِ تٔلِنۍ دیُن۔ تۄہہِ اگر منٛزٕ باسِوٕ گَنٛڈٕ ہیٚکن دٔزِتھ، تَمہِ ساتہٕ گژھِ اَتھ آبہٕ قطرٕ ترٛاوُن، مگر یہِ گژھِ 3 مِنٹَن برابر فرٛاے کَرُن۔ گَنٛڈٕ تہٕ أدرَکھ رُہَن گوٚو 100% فرٛاے۔ ییٚتٮ۪ن چھِ اَتھ کَرٕنۍ کٲم، یِم مےٚ یِم ٹماٹر ترٛےٚ ٲسۍ أتھۍ کترٲیِتھ تھٲمٕتۍ، یِمَن بَنوو مےٚ یَتھ منٛز پیوٗری چاپرَس منٛز۔ بسم اللہ، یِم کَرو یَتھ ایڈ۔ بسم اللہ الرحمن الرحیم۔ یہِ کَرو أسۍ یَتھ منٛز مِکٕس۔ بسم اللہ۔ ماشاء اللہ، ٹماٹر لٔگۍ فرٛاے گژھنہِ۔ یَتھ پویِنٛٹَس پٮ۪ٹھ وٲتۍ چھِ ترٛاوان یِم ثوبوٗتۍ مصالہٕ بیٚیہِ کینٛہہ۔ بَجہِ ٲلہٕ زٕ، تیز پَتہٕ، دالچیٖن، رۄنٛگ۔ بسم اللہ۔ یِم چھِ اَسہِ مِکٕس کَرٕنۍ۔ مصالہٕ گژھِ اَصٕل پٲٹھۍ فرٛاے گژھُن۔ مصالہٕ ییٚلہِ تیار گژھِ، زَن گژھِ بِریانی گٔے تیار۔ تُہۍ کٔرۍزیو نہٕ کٕہٕنۍ تہِ سٹیپ یَتھ مِس، تُہۍ کٔرۍزیو یِتھَے کٲٹھۍ سٹیپ باے سٹیپ، تُہۍ وٕچھزیو ہوٹل کھۄتہٕ اَصٕل گژھِ تۄہہِ گَرِ، گَرِچہِ بِریانی لَگیو مَزٕ۔ کَرو أسۍ یَتھ پویِنٛٹَس پٮ۪ٹھ یِم پوڈَر مصالہٕ ایڈ۔ 1.5 چمچہٕ ترٛوو مےٚ یَتھ نوٗن، 2 چمچہٕ ترٛٲے مےٚ یَتھ مرژٕوانٛگَن، یہِ ترٛٲے مےٚ یَتھ 2 چمچہٕ بِریانی مصالہٕ، یہِ ترٛوو مےٚ یَتھ بٲدیان پوڈَر 1 چمچہٕ، دانہِ وَل پوڈَر 1 چمچہٕ، گرم مصالہٕ 1 چمچہٕ۔ اگر نہٕ تُہۍ گرم مصالہٕ ترٛٲوہِس تہِ کِہیٖنۍ، تُہۍ اگر اَتھ بِریانی مصالہٕ ترٛٲیِو، تُہۍ ہیٚکِو گرم مصالہٕ سِکِپ تہِ کٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ یِم کَرو أسۍ اَصٕل پٲٹھۍ مِکٕس۔ ماشاء اللہ، تُہۍ وٕچھِو، یَتھ کوٗتاہ کَلَر لوٚگ یِنہِ۔ ییٚتٮ۪ن کَرو أسۍ یَتھ یہِ چِکَن ایڈ۔ یہِ اوس مےٚ تھوٚمُت چھٔلِتھ پھیٛاننہٕ خٲطرٕ۔ وۄنۍ کَرو أسۍ یَتھ ییٚتَس ایڈ یَتھ مصالَس سۭتۍ۔ بسم اللہ الرحمن الرحیم۔ یہِ کَرو أسۍ ییٚتٮ۪ن مِکٕس۔ ویسے چھِ بِریانی بَناونٕکۍ واریاہ طریٖقہٕ۔ یِتھ کٔنۍ تہِ گژھِ تۄہہِ اَکہِ لَٹہِ بَناوٕنۍ، تُہۍ وٕچھِو یہِ کۭژاہ بیسٹ چھِ گژھان۔ پھٕکَر دِتھ چھِ پٮ۪وان چِکَن ایڈ کَرٕنۍ، مگر مےٚ کٔر اَسہِ یِتھ کٔنۍ ایڈ، تُہۍ کٔرۍزیو اَکہِ لَٹہِ یِتھ کٔنۍ بِریانی بَنٲیزیو تُہۍ۔ تُہۍ وٕچھزیو۔ ییٚتٮ۪ن کَرو أسۍ یَتھ یہِ زامُت دۄد، دٔہی اَکھ باوُل ایڈ۔ یہِ گژھِ گۄڈٕنٮ۪تھ چھونٛپھ دِتھ تھاوٕنۍ، تِکیٛازِ اگر یِتھَے کٔنۍ چھونٛپھ دِنَے ترٛاوو، اَتھ چھِ تیٚلہِ کھَنجہِ گژھان، یہِ چھِ ہٮ۪کان پھٔٹِتھ تیٚلہِ۔ یہِ گژھِ چھونٛپھ دِتھ تھاوٕنۍ بَنٲیِتھ۔ اَکھ باوُل کَرٕ بہٕ ییٚتٮ۪ن ایڈ، بسم اللہ۔ یہِ گژھِ یاد تھاوُن میجرمٮ۪نٛٹ، 1 کِلوٗ چھُ یَتھ منٛز چِکَن، 1 کِلوٗ بِریانی۔ تَمہِ حِساب چھَس بہٕ تۄہہِ میجرمٮ۪نٛٹ وَنان، کوٗتاہ مصالہٕ گژھِ اَتھ گژھُن، کۭتیٛاہ ٹماٹر گژھن گژھٕنۍ۔ اَکھ باوُل ترٛاوٕ مےٚ یَتھ یہِ، یہِ کَرو یَتھ سۭتۍ مِکٕس۔ بسم اللہ۔ ماشاء اللہ۔ دٔہی ایڈ کٔرِتھ گژھِ اَتھ چمچہٕ ہِلاوُن، یہِ گژھِ نہٕ، یہِ گژھِ کھَلَن کھَلَن تھاوٕنۍ چالوٗ، تِکیٛازِ نَتہٕ چھُ ہٮ۪کان یہِ زامُت دۄدَس منٛز پھٔٹِتھ۔ ماشاء اللہ، تُہۍ وٕچھِو، یَتھ بَنیو کۄرمہٕ، برابر کۄرمہٕ شکل، مگر کۄکُر چھُ وٕنہِ، چِکَن چھُ وٕنہِ کۄچی، یہِ گٔے نہٕ وٕنہِ تیار کینٛہہ۔ تُہۍ وٕچھِو کَلر کوٗتاہ رُت آو یَتھ، ماشاء اللہ۔ یَتھ پویِنٛٹَس پٮ۪ٹھ کَرو یَتھ لیوٚمب اَکھ یا اوٚڑ کٔرِو تُہۍ پنٛنہِ ٹیسٹہٕ حِساب۔ بسم اللہ، ایڈ۔ اگر نَے تُہۍ لیوٚمب کٔرِوس، تُہۍ ہیٚکِو تیٚلہِ اِملی یَتھ ایڈ کٔرِتھ یَتھ، یا ہیٚکِو آلوٗ بُخار ایڈ کٔرِتھ۔ ییٚمہِ سۭتۍ چھُ واریاہ اَصٕل ٹیسٹ گژھان بِریانی۔ یہِ کَرہوس مِکٕس۔ ییٚتٮ۪ن کَرو أسۍ یَتھ یہِ فُڈ کَلر ایڈ۔ یَتھ کوٚر مےٚ یہِ اورینج کَلر ایڈ۔ تۄہہِ چھِ پَنٕنۍ مرضی، تُہۍ کُس کَلر کٔرِوس، یَلو کَلر کٔرِوس یا اورینج کَلر کٔرِوس۔ ییٚمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ییٚمہِ سۭتۍ چھُ کَلر رُت یِوان کۄکرَس۔ ماشاء اللہ، یہِ گوٚو اَصٕل پٲٹھۍ فرٛاے، مصالہٕ تہِ گوٚو، چِکَن تہِ گوٚو۔ ویسے تیار گوٚو نہٕ کۄکُر وٕنہِ کِہیٖنۍ، یہِ چھُ وٕنہِ کۄچی۔ ییٚتٮ۪ن یَتھ پویِنٛٹَس پٮ۪ٹھ ووت، چھُ اَتھ کَرُن اَکھ پیالہٕ آب ایڈ۔ تَمہِ سۭتۍ کیٛاہ گژھِ؟ تَمہِ سۭتۍ سیٚنہِ یہِ، یہِ گژھِ سافٹ چِکَن۔ بسم اللہ الرحمن الرحیم۔ یَتھ پویِنٛٹَس پٮ۪ٹھ وٲتِتھ چھِ یَتھ کَرٕنۍ کٲم، یَتھ چھُ تھاوُن دَم کٔرِتھ۔ 10 ٹُو 15 مِنَٹ چھُ یِتھَے کٔنۍ تھاوُن۔ اگر تۄہہِ گیسَس پٮ۪ٹھ آسہِ بَناوُن، لو میٖڈیَمَس پٮ۪ٹھ تھاوُن چھُ تۄہہِ یہِ گیس، تَمہِ پَتہٕ چھُ تھاوُن یہِ دَم کٔرِتھ برابر 10 ٹُو 15 مِنَٹ۔ بسم اللہ۔ ماشاء اللہ۔ یَتھ پویِنٛٹَس پٮ۪ٹھ ترٛاوو أسۍ یَتھ یِم سَبٕز ٲلہٕ، سَبٕز ٲلہٕ اَکھ۔ بسم اللہ۔ بیٚیہِ کَرہوس یہِ کھَنٛڈ چَمچہٕ اَکھ ایڈ۔ یہِ چھُ اوپشنَل، اگر نہٕ تُہۍ کٔرِو تہٕ تُہۍ ہیٚکِو سِکِپ تہِ کٔرِتھ۔ بسم اللہ۔ باسمت تہِ چھُ گوٚمُت 90% تیار۔ یہِ تھوٚو مےٚ 10% اَمہِ موٗجوٗب نا تیار۔ یہِ گژھِ وۄنۍ یَتھ سۭتۍ 10% بیٚیہِ تیار۔ یہِ کَرٕ یَتھ پٮ۪ٹھ ایڈ۔ بسم اللہ۔ بسم اللہ۔ باسمت کوٚر یَتھ منٛز ایڈ۔ وۄنۍ کَرٕ بہٕ یَتھ یہِ لیوٚمب ایڈ۔ بسم اللہ۔ یَتھ گژھن یِتھ کٔنۍ بَناوٕنۍ پیٖس۔ بسم اللہ۔ بیٚیہِ ترٛاوَس بہٕ یہِ ٹماٹر۔ یَتھ گژھِ أنٛدرِم کَڑُن نٮ۪بَر، بیٚیہِ گژھٮ۪س دٮ۪ل تہِ زٕلُن۔ یہِ چھُ آسان زیادٕ پَہَم لِکوِڈ أنٛدرِم حِصہٕ اَتھ، یہِ گژھِ نٮ۪بَر کَڑُن یَتھ بیول۔ بسم اللہ۔ وۄنۍ کَرَس بہٕ یِم نیٖل مَرژٕوانٛگَن ایڈ۔ بسم اللہ۔ یِم ٲسۍ مےٚ یِتھ کٔنۍ بَنٲومٕتۍ پیٖس۔ ییٚتٮ۪ن ٲس مےٚ یہِ أدرَک تھوٚمُت یَتھ منٛز زٲلۍ زٲلۍ خَش کٔرِتھ۔ بسم اللہ۔ یہِ تہِ کَرہوس ییٚتٮ۪ن ایڈ۔ بیٚیہِ کَرہوس یہِ بِریانی مصالہٕ ایڈ، اَکھ چمچہٕ پوڈَر۔ اگر نہٕ تۄہہِ بِریانی مصالہٕ آسہِ، تُہۍ ہیٚکِو یَتھ گرم مصالہٕ تہِ ییٚتٮ۪ن ایڈ کٔرِتھ۔ ییٚتٮ۪ن کَرو أسۍ ییٚتہِ فُڈ کَلر ایڈ۔ بسم اللہ۔ دھیان گژھِ تھاوُن، سٲرسٕے گژھِ نہٕ یہِ ترٛاوُن کینٛہہ۔ یہِ بَنہِ نہٕ تیٚلہِ رنٛگ برنٛگی کِہیٖنۍ۔ بسم اللہ۔ یہِ ترٛوو مےٚ اَتھ اورینج کَلر، ییٚتٮ۪ن کَرہوس یہِ ریڈ کَلر بیٚیہِ اَکھ زٕ ڈرٛاپ ایڈ۔ بسم اللہ۔ یہِ تھاوو أسۍ دَم کٔرِتھ پٮ۪ٹھٕ 10 ٹُو 15 مِنَٹ۔ 15 مِنَٹ بعد وٕچھو أسۍ یَتھ کیٛاہ رِزَلٹ آسہِ۔ بسم اللہ۔ 15 مِنَٹ گٔے۔ أسۍ چھِس ماشاء اللہ۔ سٲنۍ بِریانی چھِ تیار۔ وۄنۍ کَرو أسۍ یہِ وارٕ وارٕ یَتھ پٮ۪ٹھ مِکٕس۔ بسم اللہ۔ ماشاء اللہ، تُہۍ وٕچھِو، یہِ کۭژاہ اَصٕل بَنے۔ یَتھ گوٚو کَلَر تہِ۔ ییٚتٮ۪ن کَرو أسۍ یَتھ ایڈ دانہِ وَل تھوڑا سا۔ یہِ گژھِ، تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ گَرِ پنٛنہِ، تُہۍ وٕچھزیو یَتھ کوٗتاہ اَصٕل مَزٕ چھُ گژھان، ہوٹلہٕ کھۄتہٕ زیادٕ بہتر چھِ گژھان۔ بیٚیہِ چھُنہٕ اَتھ آسان کٕہٕنۍ تہِ سُہ چیٖز ایڈ کٔرِتھ، یُس صحت خٲطرٕ مُضِر چھُ آسان۔ تُہۍ تہِ بَنٲیزیو اَکہِ لَٹہِ بِریانی، تُہۍ وٕچھزیو، تُہۍ بَنٲیِو بار بار گَرے، تُہۍ گٔژھِو نہٕ مجبوٗر ہوٹلہٕ پٮ۪ٹھ کھٮ۪نَس کِہیٖنۍ تہِ۔ باقٕے چھَس بہٕ تۄہہِ کَران رِکوٮ۪سٹ، تُہۍ کٔرِو سَبسکرٛایب۔ پٔتمہِ لَٹہِ بَنوو مےٚ، ییٚمہِ برونٛٹھ بَنوو مےٚ ویٖڈیو فرٛوٗٹ کَسٹٲرڈ، تَتھ مِلیو نہٕ مےٚ تُہُنٛد سَپوٹ خاص کِہیٖنۍ تہِ، نہ تۄہہِ کوٚروٕ تَتھ سَبسکرٛایب تہِ کِہیٖنۍ۔ سَبسکرٛایب کٔرِو، شِیر کٔرِو میون ویٖڈیو، لایِک کٔرِو، بیل آیکان دَبٲیِو، یِم نٔوۍ ویٖوٲرٕز آسَن، تِمَن یِن میٛٲنۍ ویٖڈیو سِکریٖنَس پٮ۪ٹھ واریاہ جلدی۔ اور تَمہِ پَتہٕ چھَس بہٕ وَنان، تُہۍ کٔرِو میون ویٖڈیو شِیر، لایِک کٔرِو، کمنٹ باکسَس منٛز ؤنۍزیو پَنٕنۍ پَنٕنۍ راے، تۄہہِ کِژھ خۄش چھِ گژھان میٛٲنۍ ریسِپی۔ باقٕے اگر کینٛہہ شِکایت آسہِ، سۄ تہِ لیکھزیو تُہۍ کمنٹ باکسَس منٛز۔ مےٚ تھٲیزیو پنٛنٮ۪ن دُعاہَن منٛز شٲمِل۔ یہِ چھِ واریاہ اَصٕل گژھان آز، بیٹر گژھان آز یَتھ سردی منٛز۔ نیٚبٕرۍ کِنۍ چھِ شیٖن تہِ پٮ۪وان۔ تہٕ تُہۍ بَنٲیزیو اَکہِ لَٹہِ یہِ ریسِپی۔ باقٕے تھٲیزیو مےٚ پنٛنٮ۪ن دُعاہَن منٛز شٲمِل۔ اللہ تعالیٰ تھٲینو خۄش، تُہٕنٛز روزٕ تھٲیِن قبوٗل۔ باقٕے بِہِو خۄدایَس حوالہٕ، تُہۍ تہِ تہٕ أسۍ تہِ۔ السلام علیکم۔